وَنن والیا، جیشِ وٕنہِ گٔے مستانہٕ تہٕ أمِس حُسنہٕ، أمِس حُسنہٕ، جیشِ وٕنہِ گٔے دیوانہٕ۔ ہا حُسنہٕ وشماس رویے، وشماس رویے، چشمہ وَد ہے جانان تہٕ وشماس رویے، وشمہ۔ خۄداے سٕنٛدِ پاسہٕ پٔرِو بَڑِ بَڑِ، وشمہ۔ چشمہ وَد ہے جانان، واللہ مویے، واللہ مویے، شان کر مزگان تہٕ ہا حُسنہٕ، ہا حُسنہٕ واے، جیشِ وٕنہِ گٔے مستانہٕ۔ أمِس حُسنہٕ، أمِس حُسنہٕ، أمِس حُسنہٕ، جیشِ وٕنہِ گٔے دیوانہٕ۔ ہا حُسنہٕ، چھِم ٹٲرۍ بٔرۍ بٔرۍ، چھِم ٹٲرۍ۔ آبہٕ عشقے بہٕ پٲرۍ لگہٕ، چھِم ٹٲرۍ بٔرۍ بٔرۍ۔ آبہٕ عشقے بہٕ پٲرۍ، پادن بہٕ ملہٕ ہاے، پادن لال یِکھنا مےٚ، پادن بہٕ ملہٕ، پادن بہٕ ملہٕ، لال یِکھنا۔ ہا حُسنہٕ واے، ہا حُسنہٕ واے، جیشِ وٕنہِ گٔے مستانہٕ۔ أمِس حُسنہٕ، أمِس حُسنہٕ، جیشِ وٕنہِ گٔے دیوانہٕ۔ ہا حُسنہٕ پُشتِ بُراقس۔ بڑِ ؤنِو سبحان اللہ۔ لولہٕ سان، لولہٕ سان۔ پُشتِ بُراقس۔ یہِ نعت چھُ لیوٚکھمُت حضرت، یُس بہٕ وَنان بار بار، تۄہہِ آسہِ وۄنۍ سارنٕے گوٚمُت یاد، غلام نبی مُبارکس۔ نبہٕ صٲبِ کُمِیُر ییٚمِس وَنان ٲسۍ، رحمتہ اللہ علیہ، اللہ تعالیٰ کٔرِنَس غریٖقِ رحمت۔ یہِ چھُ کیٛاہ؟ یہِ چھِ آسان أسۍ تہِ پَران۔ اَسہِ وَنان مُشرِک شِرک۔ دوٚپُن، پُشتِ بُراقس گوٚو سوارا نٔنۍ رحمتس صبا طبقس سٲر کوٚرُن اَکیان تہٕ ہا حُسنہٕ، ہا حُسنہٕ واے، جیشِ وٕنہِ گٔے مستانہٕ۔ أمِس حُسنہٕ، بڑِ بڑِ، أمِس جیشِ وٕنہِ گٔے دیوانہٕ۔ ہا حُسنہٕ۔ پتہٕ کیٛاہ ووٚنُن أکِس جایہِ؟ تَلہٕ حظ تُہۍ تہِ ؤنِو، تۄہہِ چھا سارنٕے لول؟ نہ، بڑِ ؤنِو۔ نہ، قرآن چھُ مےٚ۔ چھُوا لول؟ کس سُنٛد؟ رسول رحمت سُنٛد۔ تۄہہِ چھا سارنٕے طمع أسۍ کرہو دیٖدار؟ أسۍ نہ چھِنہٕ تتھ لایق کینٛہہ، مگر طمع چھُنہ، چھُنہ؟ أسۍ نہ چھِنہٕ تِمو عاشقو منٛز کینٛہہ۔ أسۍ چھِ پننٮ۪ن عملن پٮ۪ٹھ نظر۔ یا رسول اللہ، أسۍ چھِ روے گردان، نافرمان، نہ اطاعت، نہ لول، نہ محبت، نہ تُہُنٛد کانٛہہ غم، نہ تُہٕنٛز کانٛہہ فکر، نہ تُہٕنٛزِ رضٲچ کانٛہہ فکر تہٕ نہ تُہٕنٛدِ ناراضگی ہٕنٛز کانٛہہ فکر۔ مگر تُہۍ چھِو رۄبن بنٲومٕتۍ رحمتاً للعالمین، یا رسول اللہ۔ سون زُو، سون مول موج، یہِ بہٕ وَنہٕ تُہۍ تہِ ؤنِو۔ سون زُو، سون مول موج، سون قبیلہٕ کرٛون، سٲنۍ اولاد، یار دوس، رشتہٕ دار، سورُے قبیلہٕ کرٛون۔ میٲنۍ اولاد، تۄہہِ ما چھُو خۄش کران پتہٕ؟ میٲنۍ اولاد، قربان، قربان، قربان تُہنٛدٮ۪ن نعلانِ مبارکن، یا رسول اللہ۔ یہِ زندگی حظ چھِ اَسہِ تُہُنٛد خیرات۔ یہِ میون آسُن چھُ تُہُنٛد خیرات۔ بہٕ حض چھُس رۄے گردٲنی پٮ۪ٹھ، بہٕ حض گوس یتھ غفلتس کِس دُنیاہس منٛز مس۔ مگر اسہِ حض چھُ طمع، أسۍ کرہو چانہِ نُنٛدٕ بانہِ رویُک دیٖدار۔ مےٚ حض چھےٚ پَے بہٕ اتھ لایق چھُس نہٕ کینٛہہ۔ مےٚ حض چھےٚ پَے مےٚ سُہ کردارا چھُنہٕ کینٛہہ۔ بہٕ چھُس سیٖرت کِنۍ تہِ خراب، صوٗرتہٕ کِنۍ تہِ خراب۔ وۄنۍ گوٚو، اگر ژٕ حضرت بلال حبشی سٕنٛدِس صدقس منٛز، وۄنۍ گوٚو، اگر ژٕ حضرت ابو بکر صدیق رضی اللہ پننِس یارِ غار سٕنٛدِس صدقس منٛز، فاروق اعظم سٕنٛدِس صدقس منٛز، عثمان غنی سٕنٛدِس صدقس منٛز، وۄنۍ گوٚو، اگر ژٕ حضرت حسنینن ہٕنٛدِس صدقس منٛز، اگر ژٕ امام حسین، امام حسن سٕنٛدِس صدقس منٛز، وۄنۍ گوٚو، اگر ژٕ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس صدقس منٛز از یتھ جماعتس أنٛدرٕ نیٚبرٕ ہیٚرِ بۄن اکھ نظرِ عنایتہ کر، تُہنٛدِس رحمتس گژھِ نہٕ کم۔ فاطمہ الزہرا سٕنٛدِ پوٗژِ کٔر قدر خداین۔ ییٚلہِ پوٗژِ یوٗتاہ مۄل چھُ، أتۍ چھِ فاطمہ سٕنٛز ذات انان وسیلہٕ۔ ییٚتہِ حض چھِ بٮ۪مار آمٕتۍ، یِم حض چھِ بڑٮ۪ن دادٮ۪ن منٛز گٔمٕتۍ مُبتلا۔ ییٚتہِ چھِ حاجت مند آمٕتۍ، ییٚتہِ حض چھِ پتھر پیٚمٕتۍ، ییٚتہِ حض چھِ عاشقِ رسول۔ أسۍ چھِنہ چانہِ لولٕکۍ نعت پران؟ أسۍ چھِنہ چانہِ مجلسٕچ؟ یِمن حض چھِ شاہی۔ از چھِ یِمن سارنٕے شاہی، أسۍ نیرو نہٕ ییٚتہِ خٲلۍ کینٛہہ۔ ییٚتہِ حض چھِ کورِ مٲلۍ۔ یِمن حض چھِ مٲنٛزِ اَتھٕ دٲرِتھ کورِ۔ ییٚتہِ حض چھِ پتھر پیٚمٕتۍ، ییٚتہِ حض چھِ قرض دار۔ ییٚتہِ حض چھِ دٲدۍ لٔدۍ، ییٚتہِ حض چھِ بٮ۪مار، ییٚتہِ حض چھِ عیال بار۔ اسہِ سارنٕے حض چھِ تُہنٛدِ نظرِ عنایتٕچ ضروٗرت۔ اگر نہٕ اسہِ تُہۍ نظرِ عنایت کٔرِو، اسہِ نہ حض کرِ نہٕ نظرِ رحمت اللہ تعالیٰ۔ ییٖتِس کالس نہٕ تُہنٛدِ دربارِ منٛز دستخط میلہِ، ییٖتِس کالس نہٕ تُہۍ اسہِ رٲضۍ گٔژھِو، اسہِ نہ حض گژھِ نہٕ خۄدا رٲضۍ۔ تُہنٛدِس رضاہس منٛز حض چھِ رضایہِ خۄدا۔ وۄنۍ حض چھُ سوال حضرت فاطمہ الزہرا سُنٛد۔ وٕچھ حض، ییٚلہِ تہِ پوٗژ واجے، رۄبن تھٲو تس سٕنٛزِ پوٗژِ قدر۔ دوٚپُس، فاطمہ، ژٕ تھاو پوٗژ کلسٕے۔ رسول خدایس ووٚن، تُل حض پنُن سرِ مبارک تھوٚد، بہٕ حض کرے اُمتس مغفرت۔ ییٚلہِ حض رۄبن چانہِ کورِ ہٕنٛزِ پوٗژِ قدر کٔر، أسۍ حض چھِ تسٕنٛز ذات انان ژےٚ برونٛٹھ کنہِ وسیلہٕ۔ تس سٕنٛدِس صدقس منٛز، تس سٕنٛدِس صدقس منٛز، حضرت علی کرم اللہ تعالیٰ وجہہ سٕنٛدِس صدقس منٛز، حسنینن ہٕنٛدِس صدقس منٛز، أنٛدرٕ نیٚبرٕ، ہیٚرِ بۄن، یِم اَتھٕ دٲرۍ دٲرۍ بڑِ بڑِ آمیٖن کران، تِہنٛدۍ تہٕ میٲنۍ سٲری مُشکِل کر آسان۔ تِہنٛدٮ۪ن تہٕ میانٮ۪ن دادٮ۪ن کر دوا۔ تِہنٛدٮ۪ن تہٕ میانٮ۪ن مرضن شفا۔ از یس یہِ حاجت آسہِ، از یس یہِ مطلب آسہِ، یِم حاجت مند حاجت رٲے، یِم پتھر پیمٕتۍ پتھر پیمٕتۍ تُلُکھ تہٕ یِم تنگ دست گٔمٕتۍ تنگ دستی کرو دور، یِم محتاج گٔمٕتۍ محتاجی۔ ییٚتہِ حض چھِ واریاہ بے اولاد، ییٚتہِ حض چھِ واریاہ بے اولاد۔ اڑٮ۪ن حض چھِ اولاد، پروردگار عالمین اولاد سُنٛد چھُکھ شوق۔ اڑٮ۪ن چھُ اولادن کوٚرمُت، مگر تِمن چھُکھ نہٕ اولاد کینٛہہ۔ از حض چھِ یتھ دربارس منٛز أسۍ حضرت حسنین وسیلہٕ انان۔ ہتہٕ حض گنٛڈ کھولن والہِ خدایا۔ از بے اولادن اولاد، از بے اولادن اولاد۔ یِمن دِتمٕتۍ چھِ تِمن پوشراو۔ اسہِ آو پننٮ۪ن اولادن ہُنٛد بہار، تِہنٛدِ رٕژرُک بہار، عمرِ درٲزی ہُنٛد بہار، کلمُک بہار، علمُک بہار، حیہُک بہار، عزتُک بہار، عزتُک بہار، عزتُک بہار۔ ؤنِو سٲری یا رسول اللہ۔ پتہٕ کیٛاہ وَنان مُبارکی صٲب؟ تُہۍ تہِ ؤنِوا؟ نہ، لولن ؤنِوا وۄنۍ؟ وۄنۍ ؤنِوا لولن؟ قسمِ خۄدا چھو اِجابت۔ ؤنِوا لولن؟ ؤنِو بڑِ بڑِ۔ یا رب سُے نا۔ نہ، یہِ گژھِ سارنٕے کرٛیٚہن ماز منٛز آلو کھسُن، کرٛیٚہن ماز منٛز۔ یہِ گژھِ دگ آسٕنۍ، کتھ ییٚلہِ کُنہِ دادِچ دگ چھِ نا آسان، پتہٕ چھُ آسان کرٛٮ۪کہٕ کران کانٛہہ اِنسان۔ چھُنہ آسان، ٲے، ٲے۔ أمِس بوٗزتن دُنیا، أمِس کیٛاہ کرِ کانٛہہ؟ أمِس دِتن پامے، أمِس ؤنۍتن کانٛہہ، ژےٚ چھُے نہٕ صبرٕے۔ أمِس ؤنۍتن کانٛہہ، ژےٚ چھُے نہٕ مۄکھرٕے۔ أمِس چھُ دود، یہِ زانہِ اَمہِ دادِچ قدر۔ اگر ژےٚ پٔزۍ پٲٹھۍ عشقِ رسول صٲب دِلس منٛز چھُے، یِتھ پٲٹھۍ کرٛیٚہن ماز چہِ دگہِ چھُ اِنسان چھۄرٕ چھۄرٕ کران، تِتھے پٲٹھۍ کر عشقِ نبی سۭتۍ چھۄرٕ چھۄرٕ۔ أتی دِ آلو بڑِ بڑِ لولہٕ سان، یا رسول۔ ژےٚ ؤنۍتَنے مجنوٗنٕے، ژےٚ ؤنۍتَنے دیوانٕے، ژےٚ ؤنۍتَنے پاگلٕے۔ مےٚ چھِ سٲری اِلزام منظوٗر نبی سٕنٛدِس محبتس تہٕ عشقس منٛز۔ ؤنِو بڑِ یا رسول۔ ون بڑِ بڑِ لولہٕ سان، یا رب سُے نا، یا رب سُے، یا رب سُے، جلوٕ دیٖنا دِل چھُ پھلوا، یا رب سُے، جلوٕ دیٖنا دِل چھُ پھلوا، للوان بچہِ گٔے، کوٗت چھُس پِنان تہٕ ہا حُسن، ہا حُسن، پیشہِ وٕنہِ گٔے مستان۔ أمہِ چٲنۍ حُسن زوندے، أمہِ چٲنۍ دیشہِ وٕنہِ گٔے دیوان۔ ہا حُسن۔ دوٚپُن، سُے چھُ مےٚ رہبر۔ بڑِ ؤنِو سبحان اللہ۔ تۄہہِ چھو پَے، بڑِ بڑِ ؤنِو۔ سُے چھُ مےٚ رہبر، سُے مےٚ سرور، سُے چھُم دلبر، سُے روزِ محشر، سُے روزِ تھر مےٚ چھُم سُے آستان تہٕ ہا حُسن، ہا کھٲتی مُبارک، کھٲتی نا۔